بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھو عزت دار بوزن والیو، پوٗرٕ دُنیاہس منٛز چھُ حکوٗمتہٕ پننِس عوامس کرونا وائرس وبا نِش بچاونہٕ باپتھ نہ صرف پنٕنۍ تمام تر وسٲیل استعمال کٔرِتھ ہنگٲمی اقدامات کران، بلکہ حکوٗمتہٕ چھُ کرونا وائرسس روٚٹ کرنہٕ حوالہٕ لاگنہٕ آمتِس لاک ڈاونس دوران پننِس عوامس کھٮ۪ن چٮ۪ن چیٖزن تہٕ مابٲقی زندگی ہٕنٛزن بُنیٲدی ضروٗریاتن حوالہٕ مٲلی رٔنٛگۍ امداد تہِ فراہم کران۔ مگر سانہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ مودی حکوٗمتن کرونا وائرس کہِ بہانہٕ کٲشرٮ۪ن ہُنٛد زِندٕ روزُن تٲنۍ سٮ۪ٹھاہ کرٛیوٗٹھ تہٕ مُشکِل بنوومُت۔ بھارتی قٲبض فوجس چھِ کٲشرٮ۪ن ہُنٛد قتلِ عام کرنہٕ باپتھ کھُلہٕ ڈیٖل دِنہٕ آمٕژ۔ بھارتی قٲبض فوج چھُ کرونا SOP چہِ خلاف ورزی کٔرِتھ نہ صرف لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ لُکن دگمارُک نشانہٕ بناوان، بلکہ بھارتی قٲبض فوج چہِ درندگی خلاف احتجاج کرن وٲلۍ چھِ فوجی گاڑٮ۪ن منٛز بٔرِتھ عقوبت خانن تہٕ عارضی انٹراگیشن سینٹرن منٛز یِکوَٹہٕ جمع کٔرِتھ بنٛد تھاونہٕ یِوان۔ اکہِ طرفہٕ چھِ مودی حکوٗمتن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کرونا وائرس بہانہٕ سخت لاک ڈاون کٔرِتھ لُکن ہُنٛد گرو منٛز نٮ۪بر نیرُن تٲنۍ ناممکن بنوومُت، مگر دوٚیمہِ طرفہٕ چھِ بھارتہٕ پٮ۪ٹھٕ ہیٚنٛدۍ مٔزوٗر، کٲرۍگر تہٕ خبر کٕمن کٕمن ناون تحت گاڑٮ۪ن منٛز بٔرۍ بٔرۍ مقبوض کٔشیٖرِ سوزنہٕ یِوان۔ دراصل، نریندر مودی سٕنٛز ہندو انتہا پسند حکوٗمت چھِ کرونا وائرس کِس آڑس منٛز تہِ پننِس ہندوتوا سامرٲجی ایجنڈس پوچھر دِنٕکۍ اقدامات کران۔ بھارتس چھُنہٕ کٲشرِس عوامس سۭتۍ کُنہِ تہِ قٕسمُک کانٛہہ غرض، بلکہ بھارت چھُ صرف کٲشرٮ۪ن ہٕنٛزِ سرزمین پٮ۪ٹھ پنُن ناجٲیز تہٕ غٲر قانوٗنی قبضہٕ برقرار تھاوُن یژھان۔ یِہوٚے وجہ چھُ زِ مقبوض کٔشیٖرِ منٛز کرونا وائرس بٮ۪مارن منٛز ہُرٮ۪ر پٲدٕ سپدن باوجوٗد چھنہٕ کٲشرٮ۪ن تمہِ انمان ہنگٲمی بُنیادن پٮ۪ٹھ طبی سہوٗلتہٕ فراہم کرنہٕ یِوان، ییٚمہِ انمان بھارتس منٛز پوٗرٕ دُنیہکیو مُلکو پٮ۪ٹھ کرونا وائرسس روٚٹ کرنہٕ حوالہٕ طبی امداد رٔٹِتھ تہٕ مُلکی وسٲیل استعمال کٔرِتھ انتظام کرنہٕ آیہِ۔ مگر مقبوض کٔشیٖرِ منٛز چھنہٕ کرونا بٮ۪مارن گرو منٛز ہسپتال تٲنۍ واتناونٕچ تہِ سہوٗلیت دِنہٕ یِوان، ییٚمیُک نتیٖجہٕ یہِ چھُ زِ پٔتمہِ ؤری مارچہِ پٮ۪ٹھ أزیُک تٲنۍ سپٕدۍ 281 کٲشِرۍ قٲبض انتظامیہ چہِ غفلہٕ سببہٕ از جان۔ از تہِ چھِ مقبوض کٔشیٖرِ ہٕنٛدٮ۪ن ہسپتالن منٛز کرونا بٮ۪مارن آکسیجن تہٕ مابٲقی دوا بیترِ حوالہٕ شدیٖد مُشکلات درپیش۔ بھارتی جبری لاک ڈاونہٕ کِنۍ ٲسۍ کٲشِرۍ گۄڈَے معٲشی طور بدحال سپدِتھ تنگ دستی ہٕنٛز زندگی گُزاران، مگر وۄنۍ کرونا وائرس بہانہٕ یُس سخت لاک ڈاون کرنہٕ آمُت چھُ، تمہِ کِنۍ چھِ کٲشِرۍ فاقہٕ کشی کرنہٕ باپتھ تہِ مجبوٗر سپٕدمٕتۍ۔ لُکن ہُنٛد ونُن چھُ زِ سانہِ باپتھ چھُ کرونا وائرس کھۄتہٕ زیادٕ خطرناک مودی وائرس، تِکیازِ مودی سٕنٛدٮ۪ن سامرٲجی حربن ہُنٛد مُدعا مقصد چھُ کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش بیوٚن تہٕ الگ پہچان ختم کٔرِتھ کٲشِرۍ بھارتٕچ جبری غلٲمی پٮ۪ٹھ مجبوٗر کرٕنۍ۔ مگر کٲشِرۍ تھاوَن کرونا وائرس وبا سببہٕ درپیش مُشکلاتو باوجوٗد بھارتٕچ جبری غلٲمی خلاف پنٕنۍ جدوجہد پرٛٮ۪تھ صوٗرتہٕ جٲری۔ أتھۍ سۭتۍ ووت تبصرٕ تہِ اند۔ دِیِو مےٚ اجازت، بِہِو خۄدایَس حوالہٕ۔